برابر شامس تام کرٕ بہٕ یِمے بیان، مگر یِمو تہِ زون مُنٲسِب فرمووُکھ، تھوڑا بہت یِیِو رَژھ کھنٛڈ مُلاقات ؤنِو، لُکن ہٲیِو دیٖدار، تاکہِ اَسہِ تہِ روزِ وار وننس کہِ ہسا اَسہِ چھِ دعوت دِژمٕژ۔ نہ دَپن لُکھ ظٲہرا اَسہِ چھِ اَپُز وَنان تہٕ تٔمِس ٲسٕکھ نہٕ دعوت دِژمٕژ کینٛہہ۔ تہٕ بہٕ سپدیوس حاضرِ خدمت یِہنٛدِس اَتھ فرمانس پٮ۪ٹھ۔ بہٕ چھُس حاضرِ خدمت۔ اللہ تعالیٰ دِیِن اَسہِ وننُک توفیٖق، بوزنُک توفیٖق۔ محبت سان کٔرِو بوزنٕچ کوٗشِش۔ اللہ تعالیٰ دِیِن سانٮ۪ن دِلن اندر عشقِ رسولٕچ دولت بَرِ انشاءاللہ الرحمن۔ وٕنکٮ۪س ووت وقت وۄنۍ توٚت، نبی پاک صلی اللہ علیہ وسلم فرمو، خیر الکلام ما قل ودل۔ بہتر کلام چھُ سُہ یُس ژھوٚٹ آسہِ تہٕ معنی دار آسہِ۔ وٕنکٮ۪س چھُ وۄنۍ تَمہِ بغٲر چارے، وۄنۍ زیٹھراوان، مگر تَمہِ بغٲر چھُ وۄنۍ چارے۔ وٕنکٮ۪س گژھِ حدیثس پٮ۪ٹھ اصل عمل، خیر الکلام ما قل ودل۔ بہتر کلام چھُ سُہ یُس ژھوٚٹ آسہِ، معنی دار آسہِ۔ بہٕ کرٕ کوٗشِش تَمے آیہِ کرنس انشاءاللہ الرحمن۔ اللہ رب العزت کٔرِن اَسہِ سارنٕے یہِ قبوٗل انشاءاللہ۔ یِمن تھوٚو اَکہِ موضوٗعٕچ ذِمہٕ دٲری مےٚ، بہٕ کرٕ تَمے حوالہٕ کوٗشِش۔ عظمتِ مصطفیٰ۔ پروردگار بیٚہنٲیِن سانٮ۪ن دِلن منٛز حضوٗرن ہٕنٛز عظمت۔ یِہوٚے چھُ سٲنِس پرٛٮ۪تھ کُنہِ مُشکِلس حل۔ اللہ رب العزت چھُ قرآنِ مجیٖد کٮ۪ن آیاتِ مبارکن منٛز بذاتِ خود نبی پاکن ہٕنٛز عظمت، شان تہٕ بجر بیان کران، بقولِ خود کران بیان ذاتِ پاکِ حضرت مختلف آیاتِ مبارکن اندر۔ اور یِموٕے آیتو منٛز کٔر مےٚ اکھ آیتِ مبارکہ تلاوت، سورہ والضحیٰ ہٕچ۔ اللہ تعالیٰ پننِس حبیبس فرماوان، وللآخرة خیر لک من الأولیٰ۔ اے میانہِ حبیب، صلی اللہ علیہ وسلم، وللآخرة خیر لک۔ یُس وقت پتھ کُن گوٚو، یُس وقت امہِ پتھ کُن گٔمتہِ وقتہٕ کھۄتہٕ بہتر چھُ لک، چانہِ خٲطرٕ یِوَن وول وقت۔ یُس وقت پتھ کُن گُزریو، امہِ کھۄتہٕ چھُ بہتر چون وقت سُے یُس برونٛہہ کُن یِوَن وول چھُ۔ یہِ تھوٚو نہٕ خۄدایَن لِمِٹ کینٛہہ، یہِ چھا 2 ؤرین تام، 3 ؤرین تام، 4 ؤرین تام، بلکہ نہ، فرمونس حبیب، دن بہ دن، ایک ایک دن آتا جائے گا، چون وقت روزِ سُے بہتر یُس یِوَن وول آسہِ چانہِ خٲطرٕ۔ تا صبحِ قیامت روزِ چٲنۍ شان اعلیٰ تہٕ بالا، تمہِ کھۄتہٕ ییٖژاہ چٲنۍ پتہٕ ٲس شان، تمہِ کھۄتہٕ بڑی دۄہ کھۄتہٕ دۄہ شان۔ ییٖژاہ چٲنۍ عظمت ٲس، تمہِ کھۄتہٕ بڑی دۄہ کھۄتہٕ دۄہ عظمت۔ ییٖژاہ ژےٚ عزت اوسُے، تمہِ کھۄتہٕ بڑی دۄہ کھۄتہٕ دۄہ عزت۔ اے حبیب، ییٖژاہ چٲنۍ ذِکر ٲس، تمہِ کھۄتہٕ زیادٕ بڑی دۄہ کھۄتہٕ دۄہ چٲنۍ ذِکر۔ پرٛٮ۪تھ کانٛہہ یِوَن وول وقت چھُ چانہِ خٲطرٕ بہتر تہٕ افضل۔ ؤنِو اگر سٲری، مولانا، پگاہ آیہِ نہٕ وحی کِہیٖنۍ۔ کٲلۍ کٮ۪تھ آیہِ نہٕ وحی کِہیٖنۍ۔ تَمہِ کٲلۍ کٮ۪تھ آیہِ نہٕ وحی کِہیٖنۍ۔ حتیٰ کہِ 40 دۄہن آیہِ نہٕ وحی کِہیٖنۍ۔ کٔژَن دۄہن؟ نبی پاک صلی اللہ علیہ وسلم فرموو، سوال کرن والیو، پگاہ دِمہو بہٕ جواب، لیکن پگاہ میلیو نہٕ جوابٕے، کٲلۍ تہِ میلیو نہٕ جوابٕے، تَمہِ کٲلۍ تہِ میلیو نہٕ جوابٕے۔ گژھان گژھان گٔے، سٲری ؤنِو، 40 دن گُزر گئے، وحی گٔے نہٕ نازل کِہیٖنۍ۔ مگر مےٚ دوٚپ، پروردگارِ عالمیٖنا، سوالے گژھن مےٚ پٲدٕ۔ مےٚ چھِ پنٕنۍ دوست منٛز منٛز سوال کران، دپان، مولانا، نبی پاکن ووٚن، مےٚ دوٚپمس، کیٛاہ دلیٖل، 40 دۄہن کیٛازِ گٔے وحی بنٛد؟ اورٕ میلان جواب، دپان، نبی پاکن ووٚن یِمن، پگاہ ونہو بہٕ، مگر یہِ ووٚننکھ نہٕ کینٛہہ، انشاءاللہ بہٕ ونہو پگاہ۔ کینٛہہ سٲنۍ دوست کران سوال، دپان، نبی پاکن ووٚن نہٕ انشاءاللہ کینٛہہ۔ انشاءاللہ معنی کیٛاہ گوٚو؟ اللہ سٲری ؤنِو۔ انشاءاللہ۔ اگر خدایَن یوٚژھ۔ شاباش۔ انشاءاللہ لغوی معنی گوٚو اگر خدایَن یوٚژھ۔ کینٛہہ میٲنۍ دوست کران سوال، دپان، مولانا، چھُکھا وٕچھان وۄنۍ 40 دۄہن رُکے وحی؟ مےٚ دوٚپمس، کیٛاہ یہِ؟ دپان، نبی پاکن ووٚن یِمن، بہٕ ونہو، مگر انشاءاللہ ووٚن نہٕ سۭتۍ کینٛہہ۔ مےٚ دوٚپ، مولا، مےٚ تار تہٕ فکرِ، نبی کریٖمس اوسا تنبیہ ژےٚ کرُن؟ اوے موٗجوٗب رُکٲوتھا 40 دۄہن وحی؟ دوٚپُن، ہتا کیٛاہ رو چانہِ عقلہِ؟ بہٕ کرا پننِس نبیَس تنبیہ؟ میٲنۍ شان چھِ یہِ، بہٕ چھُس کائنات کٮ۪ن نبیَن ونان، اے نبیٖنو، تی کٔرِو، یہِ رضایہِ خۄداے آسِوٕ۔ مگر پانہٕ چھُس پننِس نبیَس دپان، اے نبی، بہٕ خۄدا کرٕ تی، یہِ ژےٚ مرضی آسی۔ نعرہ تکبیر! نعرہ رسالت! کریم تحریک ساؤتھ لوریا۔ ہتا بہٕ کرا تنبیہ نبی کریمس، یہِ نہ چھُنہٕ مُمکِنٕے مےٚ نِش۔ سٲری نبی دپان، مولا اَسہِ گژھ رٲضی، مگر مولا دپان، ہے میانہِ حبیب، ژٕ گژھ تہٕ مےٚ رٲضی۔ اعلیٰ حضرت عظیم المرتبت مجدد دین و ملت الشاہ امام احمد رضا علیہ رحمہ فرماوان، دو عالم چاہتے ہیں رضائے خدا، دو عالم چاہتے ہیں رضائے خدا، خدا چاہتا ہے رضائے محمد۔ موسیٰ کلیم اللہ کھوٚت کوہِ طورس، دوٚپُن، خدایس مولا، بہٕ وٕچھے چون دیٖدار۔ دوٚپُس پروردگارن، موسیٰ، چٲنۍ بجال چھنہٕ، ژٕ ہیٚککھ جلوۂ الٰہی برداشت کٔرِتھ۔ دوٚپنس، ہے مولا، بہٕ چھُسے کلیم، ژےٚ سۭتۍ کتھٕ کرن وول، ژےٚ قریبی واریاہ، ییٚلہِ نہٕ بہٕ دیٖدار کرٕ، بیٚیہِ تہِ چھا دُنیا منٛز کانٛہہ یُس تیٚلہِ چون دیٖدار ہیٚکہِ کٔرِتھ؟ پروردگارن دیُتُس اورٕ جواب، اے موسیٰ، نہ تو دیکھے، نہ چشمِ انبیاء دیکھے، مجھے دیکھے تو چشمِ مصطفیٰ دیکھے۔ نعرۂ تکبیر! نعرۂ رسالت! نعرۂ رسالت! پروردگار عالمین دِوان اورٕ جواب، ہتا تنبیہ کیٛاہ کر نبیَس؟ سٲری نبی چھِ طالب میٲنۍ۔ سٲری نبی چھِ طالب میٲنۍ۔ سٲری نبی چھِ محب میٲنۍ۔ سٲری نبی چھِ عاشق میٲنۍ۔ بہٕ چھُس پننِس محبوبس عاشق۔ موسیٰ کلیم اللہ دِوان کرٛٮ۪کہٕ، رب اشرح لی صدری۔ مےٚ کُن چھِوا سٲری؟ موسیٰ کی یہ حالت ہے، اتہِ چھُ یِوان وننہٕ، رب اشرح لی صدری، مولا مےٚ مُژراو سیٖنہٕ، کُشادٕ کر میون سیٖنہٕ، میٲنِس سیٖنس منٛز معرفت علم، میٲنِس سیٖنہٕ کر کُشادٕ، اے مولائے کائنات۔ یہ موسیٰ کی حالت ہے، لیکن ییٚلہِ میٲنِس حبیب سُنٛد وٲرۍ واتان، اتہِ چھُنہٕ منٛگنٕچ ضروٗرت، اتہِ چھُنہٕ دامن پھٲلاونٕچ ضروٗرت، اتہِ چھنہٕ کرٛٮ۪کہٕ دِنٕچ ضروٗرت، اتہِ چھُ اورے خداے سوزان جبریلس، ہتا جبریل میٲنِس نبیَس دپ، الم نشرح لک صدرک، الم نشرح لک صدرک۔ موسیٰ کو مانگ مانگ کے حاصل کرنا پڑا۔ میٲنِس نبیَس دوٚپُن خدا اورے، الم نشرح لک صدرک۔ اے نبی، کیٛاہ مےٚ مُژروو نا چون سیٖنہٕ؟ کیٛاہ مےٚ کوٚر نا کُشادٕ چون سیٖنہٕ؟ داؤد علیہ السلام ژھُنن جالوتس قتل کٔرِتھ۔ پروردگار کران بیان قرآنس منٛز، دپان، قتل داؤد جالوت۔ حضرت داؤد علیہ السلامن کوٚر جالوت قتل۔ جالوت اوس دشمنِ خدا، ؤنِو سٲری۔ داؤد علیہ السلام اوس پیغمبرِ خدا۔ پیغمبرن کوٚر دشمنِ خدا قتل۔ خداین دوٚپ، داؤد علیہ السلامن کوٚر قتل۔ ؤنِو سٲری۔ داؤد سٕنٛز کٲم کٔرٕن بیان، مگر دوٚپُن، یہِ کٔمۍ کٔر؟ سٲری ؤنِو، حضرت داؤد علیہ السلام۔ کٔمۍ کٔر؟ حضرت۔ لیکن جب میرے حبیب کی باری آئی، ییٚتہِ چھُنہٕ یِوان وننہٕ ژےٚ کوٚرُتھ، ییٚتہِ چھُ نبی کٲم کران، خدا دپان مےٚ کٔر۔ اے خدا۔ ہُتہِ چھُ پیغمبر کران، دپان چھُ تۄہے کوٚروٕ۔ ییٚتہِ چھُ میون نبی کران، رۄب چھُ دپان ژےٚ کوٚرُتھ، یہِ کوٚر مےٚ۔ وما رمیت اذ رمیت ولکن اللہ۔ میون نبی سیٚکھ تُلان، یہِ لایان کٲفرن۔ ییٚلہِ یِم حملہٕ کرنہٕ یِوان، حضور یِموٕے مٔنٛزۍ نیران، سیٚکھ چھکان نبی، حضور نیران یِموٕے مٔنٛزۍ، اتہِ چھُنہٕ یِوان کٲنٛسے نبی اتھِ۔ حضور ییٚلہِ یِموٕے مٔنٛزۍ درٛایہِ، پروردگار عالم دوٚپُس، حبیب، وما رمیت۔ نبی ژےٚ لٲیِتھ نہٕ۔ لٲے کٔمۍ؟ نہ سٲری ؤنِو۔ سیٚکھ کٔمۍ حض تُج؟ وما رمیت۔ رۄب دوٚپُن، ژےٚ لٲیِتھ نہٕ۔ رۄبا تیٚلہِ کٔمۍ لٲے؟ تیٚلہِ دِ ولکن اللہ رمی، یہِ لٲے خدایا۔ لوٗکھ دَپن، طیرا ابابیلن ہٕنٛدۍ پٲٹھۍ آیہِ زہرِ سیٚکھ پٮ۪ٹھٕے۔ اگر خداے یِژی ہن ونیو نا، وما رمیت ولکن اللہ رمی۔ ژےٚ لٲیِتھ نہٕ، یہِ لٲے خدایا۔ دَپن، یِتھ پٲٹھۍ ہُتہِ کٔتجو سیٚکھ لٲج، تِتھَے پٲٹھۍ لٲیِتھ زہرِ ییٚتہِ۔ دوٚپُن، نہ، نہ، حبیب، وما رمیت، پتہٕ گژھِ یہِ بیٛاکھ گۄڈٕ لفظ آسُن۔ پتہٕ وَنے بہٕ ولکن اللہ رمی۔ رۄبا، دوٚیِم لفظ کیٛاہ ووٚنتھس؟ دوٚپنس، گۄڈٕنیُک وما رمیت، ژےٚ لٲیِتھ نہٕ۔ پتہٕ دوٚپنس، اذ رمیت، ییٚلہِ ژےٚ لٲیِتھ۔ کیٛاہ انداز۔ ژےٚ لٲیِتھ نہٕ، ییٚلہِ ژےٚ لٲیِتھ۔ مےٚ دوٚپ أمِس، خدایا، ہُتہِ چھِ دَپان ژےٚ لٲیِتھ نہٕ سیٚکھ، ہُتہِ چھِ دَپان ییٚلہِ ژےٚ لٲیِتھ۔ رۄبا، مےٚ تار تہٕ یہِ راز فِکرِ، کیٛاہ مطلب؟ دوٚپُن، پھینکا تو میرے نبی ہی نے۔ سیٚکھ أمی تُج، دستِ مبارک أمۍ سُنٛدُے، اشارٕ أمی کوٚر، وجوٗد أمۍ سُنٛدُے، لایُن أمۍ سُنٛدُے۔ رۄبا، تیٚلہِ کیٛاہ چھُے مطلب وَنُن؟ ییٚلہِ أمی لٲے، تیٚلہِ دَپہِ ژےٚ لٲیِتھ۔ دوٚپُن، نہ، نہ، باقین چھُس وَنان تۄہہِ کوٚروٕ، مگر یہ نبی میرے نور سے بنا ہے، اس کا کرنا ہی تو میرا کرنا ہے۔ اس کا پھینکنا ہی تو میرا۔ ہُتہِ چھُ یِوان وننہٕ، اے نبیو، غلطی کٔرِو، یہِ رضایہِ مولا۔ ییٚتہِ چھُ یِوان وننہٕ حبیبس، رب دپان چھُس، اے نبی، بہٕ خدا کرٕ تی یہِ ژےٚ مرضی آسہِ۔ قبلہ بدلا مصطفیٰ کی مرضی سے بدلا۔ قبلہ بدلا مصطفیٰ کی۔ 17 رٮ۪تن پوٚر نبی پاکن مسجد مدینس منٛز نماز مسجد اقصیٰ ہس کُن۔ کٔژن رٮ۪تن؟ 17 رٮ۪تۍ گوس خیال، خیال گوس اُکُن پرہو نہٕ نماز، کعبس کُن پرہو نماز۔ خیال گوس اَمہِ موٗجوٗب یہوٗدیو لٲج پام دِنۍ۔ دوٚپُکھ، او سورُے اوٚنُن نوٚو، مگر قبلہٕ چھُ سُے، یُس اَسہِ اوس۔ تٔتھۍ کُن چھُ۔ نبی پاکن دوٚپ، یہِ تہِ بدلہٕ، یہِ تہِ گوٚژھ بدلُن۔ گوٚو خیال مگر نمازِ منٛز۔ کتھ منٛز؟ محبت سے بولیے۔ اللہ، قربان جاؤں مصطفیٰ کی اس نماز پر۔ یتھ نبی پاک دورانِ نماز زٕ رکعت ادا کرُن، نبی تُلان ہیوٚر کُن نظر، پروردگار سوزان جبریلس، نبی اکہِ تُلان، دوٚیمہِ تُلان، ترٛیٚیمہِ تُلان، جبریل امیٖن حاضر گژھان، دپان چھُس، ہے میانہِ پروردگار، کیٛاہ چھُ مےٚ یتھ گژھُن؟ دوٚپنس، میٲنِس نبیَس دپ کتھ نارو۔ ہم دیکھ رہے ہیں۔ حبیب، آپ کا چہرہ اوپر اٹھ رہا ہے، ہم دیکھ رہے ہیں۔ بہٕ چھُس ونان۔ اللہ سٲری ؤنِو۔ رب چھُس ونان۔ حبیب، آپ کا چہرہ بار بار اوپر اٹھ رہا ہے۔ قد نریٰ، نریٰ، ہم دیکھ رہے ہیں۔ ہم دیکھ رہے ہیں۔ مسلمانوں، مجھے کہنے دو، ساری دنیا خدا کی خدائی کو دیکھ رہی ہے، لیکن میرا خدا میرے حبیب کے چہرے کو دیکھ رہا ہے۔ والضحیٰ رویے جبین۔ سٲری مہٕ ترٛٲیِو یِم ہٹۍ کِنۍ کِہیٖنۍ۔ اللہ سٲری چھِوا ییٚتھۍ؟ ایسے کام نہیں چلے گا۔ محبت سے تم پڑھو گے، میں تم سے زیادہ محبت سے پڑھوں گا۔ اگر تم ڈاؤن ہو جاؤ گے، میری بیٹری اس سے پہلے ڈاؤن ہو جائے گی۔ اب چارج ہے کہ نہیں ہے؟ شاید تھکے ہوئے آپ لوگ۔ محبت سے بولیے سبحان اللہ۔ ادا کٔمِس آسہِ قسمت یُس نبیَس لگہِ؟ مےٚ چھُنہٕ زبٲنۍ وننٕے ہوت۔ کٔمِس آسہِ قسمت یُس نبیَس قربان گژھِ؟ کٔمِس آسہِ قسمت ییٚمِس نبی قیامت کہِ دۄہ دَپہِ، چون زُو کوٚر مےٚ قبوٗل؟ اللہ گواہ، اس جیسا کوئی خوش نصیب دنیا میں ہے ہی نہیں۔ ییٚمِس نبی دَپہِ قیامت کہِ دۄہ، ژٕ چھُکھ میون۔ اعلیٰ حضرت کرو تیرے نام پہ، آقا تیرے نام پہ میری جان فدا، بس ایک جان نہیں دو جہاں فدا، دو جہاں سے بھی نہیں جی بھرا، کروں کیا کروڑوں جہاں نہیں۔ والضحیٰ رویے جبین۔ والضحیٰ رویے جبین۔ حسن کے حسن کے محبتٕکۍ نعتٕکۍ بند پٔرِو۔ ییٚلہِ نبی نعت خوانن نہٕ قبوٗل کرِ نا، حسان بن ثابتس چھُ کھالُن پتہٕ ممبرس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ چھُس کھالُن؟ سٲری ؤنِو۔ فضائل حسان بن ثابت چیپٹر گژھِ پرُن مسلم شریفس منٛز۔ ییٚلہِ حسان بن ثابتس مسجد نبویس منٛز گٔے چاہت، بہٕ حض پرٕ ہے نعت اے نبی۔ کیٛاہ پرٕ؟ بہٕ حض کرٕ ہے تعریف۔ نبی پاکو ژھُن نہٕ مسجد منٛز نٮ۪بر کٔڑِتھ کینٛہہ۔ دَپٮ۪س، یہِ گوٚو گٮ۪وُن، یہِ گوٚو نٮ۪برٕ کنہِ گٮ۪وُن، ییٚتہِ چھُنہٕ جٲیز مسجد منٛز گٮ۪وُن کینٛہہ۔ مسجد منٛز چھُنہٕ گٮ۪وُن جٲیز، نعوذ باللہ من ذالک۔ نٮ۪بر کوٚڑُن نہٕ کینٛہہ۔ آز چھُ سانٮ۪ن کینٛژن دوستن نعت خوٲنی گژھان گوٚب۔ نبی پاکن دوٚپُس، حسان، ژےٚ گوٚو یا شوق میون نعت پرنس؟ نبی پاکو کوٚڑ نہٕ نٮ۪بر مسجد منٛز۔ دوٚپنکھ، ہے میانیو یارو، پتھر بِہِو سٲری۔ بہٕ کیٛاہ بیٚہمہٕ پتھر؟ مگر حسان نہٕ بۄنہٕ کنہِ کینٛہہ، یہِ کھٲلِن ممبرس پٮ۪ٹھ۔ نبی پانے۔ تکبیر! تکبیر! نبی کا دامن نہیں چھوڑیں گے! مسلم، بخاری، مشکات۔ نبی پاکن کتھ پٮ۪ٹھ کھول نعت خوان؟ کتہِ؟ جزاک اللہ۔ کتہِ؟ یہِ نعت خوانی ہٕنٛز مجلس مناوٕنۍ حض چھِ نبی سُنٛد سُنت۔ آز چھا یتھ مجلس کانٛہہ بدعت ونان؟ خدا گواہ، بہت جاہل ہے وہ انسان یُس یتھ مجلس بِہِتھ ونہِ، یہ مصطفیٰ کے صحابہ سے ثابت ہے یہ مجلس۔ ثابت ہے مصطفیٰ سے۔ نبی پاکن کھول پنُن نعت خوان کتھ پٮ۪ٹھ؟ آز ییٚلہِ مجلس میلاد یِوان مناونہٕ، اورٕ یِوان مےٚ صدر محترم قبلہ یعقوب صٲبن دوٚپُن، ہتہٕ حظ آز بوزنٲوۍزِ عظمت مصطفیٰ۔ تُہۍ چھِو مےٚ کُن سٲری؟ کیٛاہ ووٚن؟ آز بوزنٲوۍزِ؟ حسان بن ثابتن کیٛاہ بوزنوو؟ وَلہٕ سٲری ؤنِو۔ أسۍ چھِ کینٛہہ نبی سٕنٛدٮ۪ن عاشقن بوزنوو مسجد نبویس منٛز۔ صحابہٕ صٲب ٲسۍ برونٛہہ کنہِ بِہِتھ۔ کٕم ٲسۍ بِہِتھ؟ ؤنِو سٲری، کٕم ٲسۍ بِہِتھ؟ صحابی گٔے کتھا، بذاتِ خود اوس نبی برونٛہہ کنہِ بِہِتھ۔ بوز کیٛاہ بشارت دِژٕس نبیَن۔ فرمووُن، میٲنۍ مجاہد اسلام چھُ تُلان تلوار، یِم چھِ میدانِ جہادس منٛز گژھان جہاد کرنہِ، مگر میون حسان چھُ زبان مٕژراوان، یہِ چھُ زیٚوِ سۭتۍ کران جہاد۔ دوٚپُس، کیٛاہ نبی، تہِ کیٛاہ مطلب گوٚو؟ دوٚپُن، میون حسان چھُ، میٲنۍ عاشق، میٲنۍ مجاہد چھِ تلوار تُلان، تِم چھِ میدانِ جہادس منٛز گٔژھِتھ کافرن ہٕنٛدۍ جسم کران زخمی، مگر میون حسان چھُ میٲنۍ تعریف کران، امہِ سۭتۍ چھُ کران دشمنانِ اسلامن ہٕنٛدۍ دل زخمی۔ نعت خوٲنی ییٚلہِ جہاد قرار دیُت نبی۔ کیٛازِ؟ جہاد کیٛازِ دیُتُن قرار؟ دوٚپُن، ییٚلہِ نبی پاکن ہٕنٛز نعت خوٲنی گژھان چھِ، یِم نبی سٕنٛدۍ محب آسان، تِمن چھُ دل پھۄلان۔ لولہٕ ؤنِو سٲری۔ ابو بکر اوس مجلس منٛز ژوٚل نہٕ کینٛہہ۔ عمر اوس مجلس منٛز ژوٚل نہٕ کینٛہہ۔ مےٚ کُن چھِوا سٲری؟ سٲری یار ٲسۍ مسجد نبویس منٛز۔ سٲری بیٖٹھۍ بوزنہِ۔ ہتا محبے چھِ، محبس چھِنا لگان پننِس محبوب سُنٛد ذِکر کرٕنۍ تہِ خۄش تہٕ بوزٕنۍ تہِ خۄش۔ اکھ محب گوٚو کھڑا ذِکر کرنہِ، باقٕے محب بیٖٹھۍ پتھر ذِکر۔ بولیے۔ ذِکر بوزنہِ۔ ژوٚل نہٕ کانٛہہ۔ ژلہِ ہے کتہِ، محبوب کا ذکر ہو رہا ہے تو سننے والے جب محب ہوں گے تو بھاگیں گے کہاں؟ تو بے سنو، ییٚلہِ ذِکرِ محبوب لگان، خۄش کم گژھان؟ اللہ سٲری ؤنِو، خۄش کم گژھان؟ ییٚلہِ ذِکرِ نبی لگان، غم کٔمِس پٮ۪وان؟ ابو جہلس۔ ابو جہل اتھٕ کنن دِوان اتھٕ، ژلان، بھاگ جا۔ اَکہِ دۄہ رٔٹِن پنٕنۍ یار أنٛدرٕ کَنۍ، دوٚپُن، "ہتا، بہٕ کیٛاہ باسان اوسُکھ محمد ناوَس؟" یہِ ووٚنہوس۔ کَتھ؟ میٖم۔ یہِ چھِ عبادت، پٔرِو۔ کیُتھ شُکدار ناو نبیَس۔ دوٚپنَکھ، بہٕ حظ سَنیوس اَتھ ناوَس۔ دوٚپنَس، کیٛازِ؟ دوٚپنَکھ، محمدُک لُغوی معنی گوٚو ییٚمِس تعریٖف یِن کرنہٕ۔ دوٚپنَس، وۄنۍ کیٛاہ مسلہٕ چھُ؟ دوٚپنَس، أسۍ حظ چھِ پاگل گٔمٕتۍ زَن۔ دوٚپنَس، کیٛازِ؟ دوٚپنَکھ، أسۍ سیوٚد چھِ أمِس گۄڈٕ تعریٖف، گۄڈٕ چھِس وَنان مجنوٗن، ڈوٚلمُت، أسۍ چھِس وَنان سٲحِر، سحر گوٚر، أسۍ چھِس وَنان بدل بدل بُرٲیی لفظ، پَتہٕ چھِ دَپان محمد۔ أسۍ چھِ أمِس تعریٖف تہِ پانَے کران۔ أسۍ چھِ أمِس۔ دوٚپُس، ابو جہل، وۄنۍ کیٛاہ چھُ کرُن؟ دوٚپنَس، غیروا ھذا الاسم، یہِ ناو بدلٲیِو أزکی پٮ۪ٹھ، محمد مہٕ ؤنِو کینٛہہ۔ اب دیکھ لینا، یِم تعریٖف کٔمِس گٔے نہٕ برداشت۔ بہٕ نہ چھُس ییٚتہِ ابو جہل وننہِ آمُت واللہ کٲنٛسہِ، ییٚتہِ نہ میٲنۍ کتھ کٲنٛسہِ تیُتھ لگہِ واللہ۔ بہٕ نہ چھُس ییٚتہِ کٲنٛسہِ ابو جہل وننہِ آمُت، مگر مےٚ ہا دیٖزیو معٲفی، ییٚلہِ مٲلِس کُنہِ جایہِ مُخالفت گژھان، نیٚچوِس چھِ دگ ضروٗری۔ اب ابو جہل کے بھی بیٹے پیدا ہو گئے، اس کی ذریت موجود ہے، ایسی بات نہیں ہے، اس کا نسل ختم نہیں ہوا، وہ موجود ہے۔ سنو، سنو، جب محمد کا نام لیا جا رہا ہے، اپنے دیوانے خوش ہو جاتے ہیں، دشمنوں کے کلیجے پھٹ جاتے ہیں۔ تو سنو، میانیو عزیزو، دوٚپنَکھ، تُہۍ کیٛاہ ؤنۍزیو؟ تُہۍ ؤنۍزیو، مذمم أزکی پٮ۪ٹھ، محمد ؤنۍزیو نہٕ کینٛہہ۔ محمد گوٚو ییٚمِس تعریٖف یِن کرنہٕ، مذمم گوٚو ییٚمِس بُرٲیی کرنہٕ۔ صحابہٕ صٲبن گوٚو نہٕ یہِ برداشی۔ یِم لارے حضوٗرس نِش۔ دوٚپُس، ابو جہل حظ بدلٕے کیٛاہ تام وَنان۔ دوٚپنَکھ، کیٛاہ چھُ وَنان؟ دوٚپنَکھ، سُہ حظ دَپان، محمد مہٕ ؤنِو، بلکہِ کیٛاہ ؤنِو؟ مذمم، نعوذ باللہ، مذمم کیٛاہ گوٚو؟ ییٚمِس بُرٲیی بیان کرنہٕ، ییٚمِس بدی یی بیان کرنہٕ، تٔمِس کیٛاہ وَنان؟ ییٚلہِ پایہِ بٔڑ نبی یہِ بوزان، حضوٗرو کوٚر تبسم، دوٚپُن، میٛانیو یارو، تۄہہِ کیٛازِ آو فِکِر پیٚمٕژ؟ ہتو، آسہِ کانٛہہ ابو جہلس مذمم، جعلنی ربی محمدا، میٛانہِ خۄدایَن دوٚپ، وکفیٰ باللہ شہیدا محمد رسول اللہ۔ میٛانہِ خۄدایَن دوٚپ، اے نبی، بہٕ چھُسے ژےٚ کٲفی گواہ۔ کہِ محمد چھُ خۄداے سُنٛد رسوٗل۔ دوٚپنس، عاشقا مذمم بدل، انا محمد، بہٕ چھُس خۄداین کیٛاہ بنوومُت؟ کیٛاہ بنوونس؟ اگر وٕچھا یاد کٕمن روٗد محمدس کیٛاہ لوٚگ ایٖمانا، ڈکشنری مانا۔ ییٚمِس خۄداین ناوٕے تھوٚمُت یُتھُے، أمِس گژھن تعریٖف یِنۍ کرٕنۍ۔ کٲنٛسہِ گژھِ نہٕ مُشکِلٕے، أسۍ کیٛاہ کرو تَتھ؟ ییٚلہِ خۄداین أمِس ناوٕے یُتھُے بنوو، أمِس گژھن۔ وۄنۍ پٔرِو خۄدایس کُن حمد، اَمہِ کامہِ خٲطرٕ کٔرۍ خۄداین منتخب أسۍ۔ یُس خۄداین نبیَس ناو تھوٚو، اَمہِ ناوٕ مُطابق کٔرۍ خۄداین منتخب۔ ہاے ہاے، ؤنِو محمد صلی اللہ علیہ وسلم۔ آشکارا۔ سٲنِس نبیَس تھٲے خۄدایَن زٕ ناو۔ کٔژ؟ کیٛاہ کیٛاہ؟ ؤنِو سا۔ ربنا دوٚپُس، میانہِ حبیٖبہٕ، یُس پننِس بچس چانہِ لولہٕ محمد تہٕ احمد ناو تھایہِ، قیامتٕکۍ دۄہ زالن نہٕ جہنمس۔ قیامتٕکۍ دۄہ دی پروردگار پننِس حبیٖبس کرٛٮ۪کھ، یا محمد۔ ییٚلہِ محمدس بُلایہِ، اتہِ وۄتھن محمدٕکۍ ناوٕکۍ سٲری۔ اللہ دپٮ۪کھ، میں نے اپنے حبیب کو بلایا، تم کیوں اٹھے؟ دپٮ۪کھ، ربا، ژےٚ دوٚپُتھ محمد، أسۍ تہِ چھِ محمدٕے۔ سبحان اللہ، دپٮ۪کھ، جو جو محمد ہے، میرے محمد کے وسیلے سب جنت میں جائیں۔ یہ ہے میرے مصطفیٰ کا مدد والا۔ چھُ پھۄلراوان دِلن نامے محمد، چھُ مُشکاوان گُلن نامے محمد، چھُ شیلان عاشقن دِل ناو بوٗزِتھ، غذا تِہُنٛدُے چھُ بس نامے محمد۔ أچھن شیٚہجار دِلس فرحت چھےٚ باسان، أچھن شیٚہجار دِلس فرحت چھےٚ باسان، شِلس منٛز ییٚلہِ بسان۔ لُکن میچھر زبان پھیران کران۔ عاشقن، لولہٕ والٮ۪ن، محبت۔ آقا سے لگ جاؤ، پھر مزہ دیکھ لینا۔ ہاں، آقا کی غلامی کرو، پھر مزہ دیکھ لینا۔ آقا کی غلامی میں جو مزہ ہے نا، وہ اللہ گواہ، اللہ گواہ، وزیر اعظم کی کرسی پہ بیٹھنے کے بعد بھی وہ مزہ نہیں۔ آقا کی غلامی میں مزہ۔ زید بن حارثہ اوس نبی پاکس غلام۔ کیٛاہ؟ بِلکُل چھِوا سٲری؟ یہِ اوس 8 وُہُر نیومُت ظٲلمو چھیٖنِتھ پننِس مٲلِس ماجہِ۔ کُنمُت اوسُکھ۔ کٕنان کٕنان اوس یہِ ہیوٚتمُت مٲلۍ خدیجۃ الکبریٰ۔ ییٚلہِ خدیجہ نبی پاکس سۭتۍ نکاح کوٚر، أمۍ دیُت یہِ غلام حضوٗرس۔ کیٛاہ دیُتہس؟ حضور صلی اللہ علیہ وسلم دیُتُن غلام۔ اکھ زمانہ گوٚو، یہِ گوٚو بالغ وۄنۍ۔ ریش تہِ آو، بُزرگی تہِ، واریاہ عمر رسیٖد گوٚو یہِ۔ فرماوان، اکھ دۄہ بنیو أمۍ سُنٛد مول تہٕ موج چھُ وۄنۍ بس یُتُے سونٛچان، وہ مر گیا ہے، بس وہ زندہ نہیں ہوگا اب۔ عیٖد ؤری گٔے منٛز۔ اللہ، اکھ دۄہ بنیو، گامہٕ پٮ۪ٹھ آیہِ اکھ وفد خانہ کعبُک طواف کرنہٕ خٲطرٕ۔ فرماوان، اتہِ چھُ زید بن حارث، یعنی حارث سُنٛد بوے، زید سُنٛد انکل، أمۍ سُنٛد پیٚتٕر، یہِ تہِ آمُت طواف کرنہٕ۔ اتہِ چھُ امہِ ساتہٕ زید تہِ طواف کران۔ أمِس چھُ وٕچھان، أمِس دوٚپُن، "وۄنۍ یہِ چھُ مےٚ باسان، یہِ چھُ میٲنِس مٲلۍ سٕنٛدِس، بٲے سٕنٛدِس انہارس سۭتۍ رلان۔ یہِ ما چھُ سُے تیٚلہِ زید؟" یہِ گوٚو نزدیٖک، دوٚپُن، "ما اسمک؟ ناو کیٛاہ چھُے؟" "اسمی زید، بہٕ چھُس زید۔" "اچھا۔ ما اسم ابیک؟ مٲلِس کیٛاہ چھُے ناو؟" فرمٲیِس، "اسم ابی حارث۔" سبحان اللہ۔ انت ابن الحارث؟ نعم، انا ابن الحارث۔ دپان، یہِ لاریو دَوان دَوان گرٕ۔ دپُن، بٲیِس ہتا بایی مُبارک، چون نیٚچوٗ نا موٗدمُت، وہ بھی زندہ ہے۔ تلا جلدی گژھ تیار۔ دوٚپنس، پٔزۍ پٲٹھۍ چھا مےٚ نیٚچوٗ زِندَے؟ پانے یا کٔرۍزیو اولاد والیو خیال، ییٚمِس لۄکچارس منٛز 8 وُہُر بچہِ نیوٗکھ تھپہِ، کُنُے نیٚچوٗ دۄنوٕنی بٲژن۔ وۄنۍ چھُ گوٚمُت یہِ 30 وُہُر گوٚوا، 40 وُہُر گوٚوا، وۄنۍ میلے مٲلِس ماجہِ پتہ چھُ نیٚچوٗ زِندَے۔ ہتا یِمن کۭژاہ شادمٲنی گژھِ، یِمن کۭژاہ خوشی گژھِ۔ دپان بٲیِس، دوٚپُن، ہتا بایہِ، مےٚ وَن، مےٚ کیٛاہ وۄنۍ کرُن؟ دوٚپنس، سُہ چھُے أکۍ شخصن تٔمۍ غلام بنوومُت پانس، تٔمِس چھُے محمد ناو۔ دوٚپُن، وۄنۍ کیٛاہ مےٚ کرُن؟ دوٚپُن، پونٛسہٕ تُل، رۄپیہِ تُل، دیار تُل، یِم واتناو توٚت، تٔمِس دِ پونٛسہٕ، سُہ کرہون آزاد۔ سبحان اللہ، سبحان اللہ، ییٚلہِ اوٚت وٲتۍ، رۄپیہِ ہٮ۪تھ زید وُچھُن نیٚبرٕ کنہِ بِہِتھ۔ زیدن دوٚپُن، ہتا بہٕ چھُسے مول۔ وۄنۍ کٔرنس پیار، کوٚرنس محبت، کوٚرنس۔ دوٚپنس، مالِک کتہِ چھُے؟ اندر ژاو۔ أنٛدرٕ کنہِ چھُ محمد بن عبداللہ بِہِتھ۔ دوٚپنس، یہِ چھا چونُے غلام؟ آ، یہِ چھُ میونُے غلام۔ آزاد کرِہے نا، بہٕ دِمے پونٛسہٕ۔ دوٚپنس، ییٚلہِ یہِ چونُے نیٚچوٗ چھُ، بہٕ کرن آزاد، مگر مےٚ چھِنہٕ پونٛسہٕ ضروٗرت کینٛہہ۔ اورٕ آو واپس۔ دوٚپُن، یہِ کیُتھ رُت مٲلِکھا؟ مےٚ کوٚرُن نیٚچوٗ تہِ آزاد، بیٚیہِ نہٕ پونٛسَے کینٛہہ۔ یہِ آو واپس، نیٚچوِس دِژٕن بشارت، او بیٹے، مُبارک چھُے، غلام اوسُکھ، وۄنۍ بنیوکھ آزاد۔ پرٛٮ۪تھ کانٛہہ چھُنہ یژھان بہٕ گوٚژھُس نہٕ غلام روزُن، بہٕ کیٛاہ گوٚژھُس روزُن؟ ہتا عربٕکۍ غلام ٲسۍ بِچٲرۍ زیادَے مظلوٗم آسان، یِم ٲسۍ دَپان، أسۍ گٔژھۍ کُنہِ نَتہٕ کُنہِ طریٖقہٕ آزاد گژھٕنۍ۔ اللہ، مول گوٚو خۄش، دوٚپُن، میون نیٚچوٗ گژھِ خۄش، بہٕ کوٚرُس پنٕنۍ مٲلِکن آزاد۔ دَپان دوٚپنس، ہتا وۄتھ زید، ژےٚ کوٗتاہ رُت مٲلِک اوسُے یہِ آمُت، اکھ کوٚرنکھ آزاد، بیٚیہِ رٔچھن نہٕ رۄپیہِ تہِ کِہیٖنۍ، وۄتھ نیرٕ گژھٕ نٮ۪بر نیرو۔ مےٚ سۭتۍ یہِ زید آو دَوان دَوان، دوٚپُن، مالیا ٹھٔہر، بہٕ ہا پرٛژھٕ گۄڈٕ مےٚ بِہِتھ، ژےٚ ژھُنتھا سا بہٕ دروازٕ پٮ۪ٹھ کٔڑِتھ؟ آو واپس پننِس محبوٗبس مالِکس محمد عربی صلی اللہ علیہ وسلم سوال کرنہِ، آقا، تۄہہِ کوٚروٕ سا بہٕ آزاد؟ دوٚپُن، نہ، نہ، یا چھُے مول آمُت۔ ہتا أمِس کیٛاہ وَنہٕ بہٕ؟ دَپہٕ سا بہٕ دِمہٕ میٛانہِ نیٚچوٗ کینٛہہ؟ بہٕ کَتٮ۪ن کَرَس اِنکار؟ 8 وُہُر یا چھُکھ اوسمُت، ییٚلہِ ڈاکوٗ أمِس چھیٖنِتھ نیوٗکھ، أمِس ہا کرٛٮ۪نہٕ مازَس دَگ، موج ہا چھے چانہِ جُدٲیی منٛز وَدان۔ گژھ، گژھ۔ دوٚپُن، حبیب تیرے ٹکڑوں پہ پلا، غیر کی ٹھوکر پہ نہ ڈال، جھڑکیاں کھائے کہاں چھوڑ کے تلوہ تیرا۔ دوٚپُن، اے میانہِ حبیب، بہٕ حض پوٗلتھس پننٮ۪ن ژۄچہِ ٹُکڑن پٮ۪ٹھ۔ مےٚ مہ حض کر ییٚمہِ دروازٕ دوٗر کینٛہہ، ہتا بہٕ نہ کرتھ نہٕ کینٛہہ، یا چھُے مول آمُت۔ دوٚپنس، حبیب، ژٕ وَن یُتُے، بہٕ کرتھ نہٕ ییٚتہِ۔ دوٚپنس، بہٕ نہ کرتھ، ژےٚ چھے پنٕنۍ مرضی، بیٚہکھا کِنہٕ نیرکھ؟ نٮ۪بر درٛاو، دوٚپُن مٲلِس، بابا، نیر، نیر، نیر۔ دوٚپُن، ہتا گوٚبرا، ژٕ کیُتھ عجیٖب؟ سٲری ٲسۍ دَپان، أسۍ گٔژھۍ گژھٕنۍ آزاد۔ ژٕ مٲلِکن آزاد تہِ کوٚرُکھ تہٕ رۄپیہِ تہِ دِژنَکھ نہٕ کِہیٖنۍ۔ ژٕ چھُکھ نا خۄش؟ دوٚپُن، کاش فِکرِ تَرِ ہے یہِ غلٲمی۔ کاش فِکرِ تَرِ ہے یہِ غلٲمی۔ قسم ہا چھُم میانہِ بابا، چانہِ ساسہٕ بزے آزٲدی میانہِ یتھ غلٲمی پٮ۪ٹھ قربان۔ مےٚ کیٛاہ بوٚڑ کیٛاہ چھُ سُے نیک نبی۔ بے کس یس لوٚگ حظ چھُ داغے غلٲمی۔ عزیزو، آقا کی غلامی میں رہنا، اگر عزت چاہے تو بس مصطفیٰ کے سچے دیوانے بن جاؤ۔ چھُ پھۄلراوُن دِلن نامِ محمد، چھُ مُشکاوُن گُلن۔ أچھن شہجار، دِلس فرحت چھِ باسان۔ أچھن شہجار، دِلس فرحت چھِ باسان۔ شِلس منٛز ییٚلہِ بسن، شِلس منٛز ییٚلہِ بسن نامِ محمد۔ بُتھٮ۪ن میچھر زبٲنۍ پھیرن تراوان، پرُن ییٚلہِ چھُس ہٮ۪وان۔ یا نبی پردٕ تُلان۔ اللہ تھاوُن اَسہِ رٲضی۔ تھاوُن یَتھ جماعتس رٲضی۔ حضرت محمد عربی۔ عزیزو، میانیو بزرگو، میانیو دوستو، فرماوان حسان بن ثابتس گوٚو نعتہٕ سۭتۍ نبی خۄش۔ حضور ووٚتھ تھوٚد، دوٚپنس، حسان، نعتہٕ سۭتۍ گوٚوُے نبی خۄش۔ رٹھ، یہِ گٔیی میانہِ طرفہٕ ڈٲلۍ، مزملٕچ ژادر۔ یہِ نعت کتہِ پوٚر حسان؟ وۄنۍ پٔرِوا تُہۍ؟ وۄنۍ ما ناجٲیز؟ ممبر اوس یِوان سجاونہٕ حسانس۔ کمہِ خٲطرٕ؟ سٲری ؤنِو۔ بہٕ کرے یا محمد نعت خوٲنی، کمو حرفو کرے تعریف چٲنی۔ آہا، مےٚ چھِنہٕ تِم مٲرۍ مٔنٛدۍ لفظٕے سمٲنی۔ بہٕ کرے یا محمد نعت خوٲنی، بہٕ کرے یا محمد نعت خوٲنی۔ سۄ گژھِ آسٕنۍ زبان حضرت صدیقٕنۍ۔ بہٕ یہِ ونہٕ ہا، سۄ گژھِ تورے خبر یِنۍ۔ بلالٕنۍ گژھِ مےٚ آسٕنۍ کامرٲنی۔ بہٕ کرے یا محمد۔ والضحیٰ۔ نبی پاکس پروردگار ونان، اے میانہِ حبیب، قد نرى تقلب وجهك في السماء، ژٕ چھُکھ روے ہیوٚر کُن تُلان بار بار، یہ چہرہ اٹھ رہا ہے، رب دیکھ رہا ہے۔ مقام دیکھیے میرے نبی کا۔ ہم اوپر، توجہ، ہم اوپر دیکھیں تو نماز فاسد، مکروہ، لیکن میرا نبی اوپر دیکھے تو قرآن نازل۔ قرآن نازل۔ خیال کیٛاہ گوٚو نبیَس؟ اُکُن پرہن نماز۔ ؤنِو سٲری، ہاں۔ وۄنۍ دَپٮ۪س خۄدا، یہِ کُن پر، اُکُن پر، یہِ کُن پر۔ نہ، دوٚپٮ۪س، حبیب، کینٛہہ نہٕ پرواے۔ ییٚلہِ نہٕ ژٕ یہِ کُن مانان چھُکھ، کینٛہہ چھُنہٕ پرواے۔ دَپٮ۪س، ییٚلہِ نہٕ میانہِ، یہِ چھُ مےٚ بنوومُت قبلہٕ، ژٕ کیٛازِ مانکھ نہٕ یہِ؟ نہ، دوٚپمَس، حبیب، ییٚلہِ نہٕ ژےٚ اُکُن پسنٛد چھُے، ژٕ وَن، ژےٚ کُکُن چھُے مانُن۔ یہ لفظ زیر غور لانا۔ یہِ ووٚن مےٚ نہٕ کینٛہہ، روے پھِر یہِ کُن، پر یہِ کُن نماز، پر یہِ کُن نماز نانا۔ دوٚپنس، حبیب، ژٕ وَن، ژےٚ کُکُن چھے مرضی؟ حبیب، جدھر تیری مرضی ہوگی، ادھر ہی تیرا قبلہ بنے گا۔ رب اوس زانان، میٲنِس نبیَس چھِ خواہش یہِ کُن۔ خداے اوسا نبی سٕنٛدِ دِلٕکۍ حال زانان کِنہٕ نہٕ؟ تۄہہِ چھُو حظ یقیٖن اَتھ پٮ۪ٹھ؟ بے شک۔ یۄس نبیَس خیال گوٚو، یہِ چھا خداے زانان؟ یہِ تہِ اوس خدایَس پتہ، نبی چھُ یژھان مسجدِ حرامس کُن نماز پرُن، یعنی خانہ کعبس کُن۔ سیوٚدُے ؤنِو، پھیر خانہ کعبس کُن۔ مگر گۄڈٕ چھُ دَپان، اے نبی، فلنولینک قبلة ترضاها۔ ژٕ وَن، ژےٚ کُکُن چھے مرضی، کُکُن بناوٕ بہٕ قبلہٕ۔ رۄبَس چھے پَیی ٲسٕے أمِس کُکُن چھِ مرضی۔ یہِ وۄنۍ کَتھ ٲسٕے یہِ ہن ہُرراوٕنۍ قرآنِ مجیدس منٛز؟ سیوٚدُے ؤنۍزٮ۪س، اے حبیب، پھیر تہِ کُن کعبس کُن۔ دَپان، مےٚ چھِ دِلٕکۍ حال نبی سٕنٛدۍ معلوٗم، مگر دُنیاہَس گژھِ نا فِکرِ تَرُن، یہ قبلہ بنا تو میرے نبی کی مرضی سے بنا۔ آقا کی مرضی سے قبلہ بنا۔ اوے پیو اعلیٰ حضرت صلی اللہ علیہ وسلم، حاجیو، آؤ شہنشاہ کا روضہ دیکھو، اے کعبہ تو دیکھ چکے ہو، کعبے کا کعبہ یہ ہو۔ مبارک تس وُچھُے ییٚمہِ کعبہٕ چشمو، بلا شک کعبہٕ چھُے مدینہ۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ اوے پیو جامی صاحبس ونُن، یا رسول ابطحی، باب السلام روضہ، قبلہ من، کعبہ من، دین من، ایمان من۔ دوٚپنس، اے نبی، چون یہِ روضہ پاک، یہِ چھُ مےٚ قبلہٕ تہِ، یہِ چھُ مےٚ کعبہٕ تہِ، یہِ چھُ مےٚ دیٖن تہِ، یہِ چھُ مےٚ ایمان۔ ادٕ کیٛاہ ہو بچو، وۄنۍ میانیو عزیزو، دپان نبی، چون یہِ روضہ پاک۔ چٲنۍ ذات نہٕ، چون یہِ روضہ پاک۔ یتھ روضس چانہِ سۭتۍ تھزر میلیو۔ ہاں۔ سٲری ؤنِو۔ نسبت بڑی چیز ہے۔ سیرِ ہا چھُ اَتہِ بَٹھَس منٛز واریاہ رٕژ، لیکن کبھی چومو گے نہیں، اس کو چومتے ہو۔ کائنات چھُ ہُتہِ خبر کۭژاہ ییٚمہِ کھۄتہٕ قۭمتی۔ کبھی چومو گے نہیں اس کو، برکت کی وجہ سے نہیں چومو گے، کبھی نہیں چومو گے، لیکن مسجد کی دیواروں کو چومتے ہیں۔ یہاں بھی وہی ٹائل لگی ہے، وہاں بھی وہی ٹائل، لیکن مسجد سے نسبت ہو گئی تو برکت والی چیز بن گئی۔ عجیب حالت چھِ مےٚ گژھان۔ دُنیہٕکٮ۪ن یِمن بِچارن دۄدٕ والٮ۪ن، دۄد کٕنن والٮ۪ن چھِ لُکھ لیٚکہٕ ژاران۔ کیوں؟ یِم چھِ مِلاوَٹھ کران آب، آب کران مِلاوَٹھ۔ مرژٕوانٛگن والٮ۪ن، لیٚدرِ والٮ۪ن، بٲدیان والٮ۪ن، مِلاوَٹھ کرن والٮ۪ن لیٚکہٕ ژاران لُکھ۔ ہے بدبخت ہا گٔمٕتۍ یِم، یِم حض سٲرسٕے مِلاوَٹھ کران۔ لیکن مےٚ دوٚپ، مےٚ آب زمزمس کیٛازِ مِلاوَٹھ گژھان؟ کبھی ہم پیور واٹر نہیں پیتے ہیں۔ حٲج صٲب چھُ بِچور، اکھ گٔیاو نا تتہِ سرٛان کرُن، أڑۍ چھِ کنن تہِ بران یہِ آب زمزم۔ خبر صحیح چھا؟ یوٗسف سٕنٛدیو پایو تل درٛومُت۔ کٔمۍ تل؟ سٲری ؤنِو وۄنۍ۔ حضرت یوٗسف، حضرت اسماعیل سٕنٛدیو کٔمۍ تل درٛومُت؟ کیٛاہ؟ کیٛاہ؟ کنن تہِ بران۔ ہُم تہِ۔ ہُم تہِ۔ یِمن تۄہہِ منٛزس چھِو تِم تہِ۔ بے شک۔ سرٛان کران کمہِ سۭتۍ؟ یِمن چھَنہٕ دِوان پھش۔ وۄنۍ گٔیا یہِ تہِ کتھا، پتہٕ کران پیک، واتناوان گرٕ ہوٲیی۔ مےٚ کُن چھِو حض؟ کوٚت واتناوان؟ تہٕ حٲج صٲب چھُ بِچور انان 10 کِلوٗ آبِ زمزم۔ 10,000 حاجن کتہِ یُتھ یی سُہ پیور واتان؟ 50 کِلوٗ چھُس رلاوان۔ مےٚ دوٚپ، پروردگارا، دُنیہٕکٮ۪ن مِلاوَٹھ کرن والٮ۪ن لیٚکھٕ حٲج صٲبس دُعا۔ دُنیہٕکٮ۪ن مِلاوَٹھ کرن والٮ۪ن لیٚکھٕ آب رلاون وٲلِس حٲج صٲبس دُعا۔ مےٚ دوٚپ، مےٚ کیٛاہ دٔلیٖل؟ دوٚپُکھ، یہ برکت والا پانی 10 kg تھا، 50 kg پانی برکت والا بن گیا۔ میرے عزیزو، میرے بزرگو، یُس روضہ پاک نبی پاکس سۭتۍ لوٚگ، تتھ ونان یہِ مولانا جامی دوٚپنس، حبیب، چٲنۍ ذات چھِ اعلیٰ، بہٕ کیٛاہ ونے چٲنِس ذاتس منٛز؟ نہ، نہ، بلکہِ چون یہِ روضہ پاک، یہِ چھُ قبلہٕ تہِ میون، یہِ چھُ دیٖن تہِ میون، یہِ چھُ ایمان تہِ میون، یہِ چھُ کعبہٕ تہِ میون، یا رسول اللہ۔ یہ تو روضہ پاک کی حالت ہے، تو مصطفیٰ کی حالت کیا ہوگی؟ اوے ووٚن اقبال، دوٚپُن، بمصطفیٰ برساں خویش را کہ دین ہموست، اگر باو نرسیدی تمام بولہبیست۔ پنُن پان واتناو نبیس نِش، غلام بن نبیس، داغدار بن نبیس، عاشق بن نبیس، وفادار بن نبیس۔ یِہوٚے نبی چھُے سورُے دیٖن۔ محمد ژور یار برحق گزروکھ، محمد ژور یار۔ علمدار چھُے نصیحت کران، محمد ژور یار برحق گزروکھ، یِمنٕے نِش اَندِ نیرِ سٲری نیار۔ پٲرۍ پٲرۍ لٔگۍ ہے تس پانہٕ پَرٕ، یس دِلدارس رحمت چھِ جٲری۔ ییٚلہِ حق لگی، ییٚلہِ حق لگی، أسۍ کُن بیدار۔ ان کے در پہ مر مٹنا شہادت اس کو کہتے ہیں، ان کے در پہ مر مٹنا شہادت اس کو کہتے ہیں۔ یس فاروق اعظمس یہِ سوال کرُن۔ بخاری منٛز روایت، ییٚمۍ فاروق اعظمن دعا کوٚر، مےٚ کُن چھِوا سٲری؟ دوٚپُن، اللہم ارزقنی شہادۃ فی سبیلک۔ خدایا، بہٕ گوٚژھُس مرُن شہیٖد۔ مگر مرُن نہٕ اورٕ یورٕ کینٛہہ۔ وامتنی فی بلد حبیبک۔ ییٚلہِ بہٕ مرٕ ہا، تیٚلہِ گوٚژھُس چٲنِس نبی سٕنٛدِس شہرس منٛز۔ بہٕ چھُسا منٛگان دعا؟ سٲری گوٚو مےٚ۔ گُزر ما واو چھُے مدینُک ژےٚ، ہٮ۪تم ہمراہ نِتم مدینہ میں، ہٮ۪تم ہمراہ نِتم مدینہ میں۔ گۄنہگارس دِیَم کر وصلُکُے وۄنۍ، گۄنہگارس دِیَم کر وصلُکُے وۄنۍ، بہٕ پرٛاران کر نِیَم مدینہ میں۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ نماز کٔژِ بجہِ؟ محمد گوٚو ییٚمِس زیادٕ تعریٖف۔ دوٚپُس، خۄدایَن یِم ناو زٕ تھٲے مےٚ یَوَے۔ ژےٚ کٔرِتھ میٲنۍ زیادٕ تعریٖف، ناو تھوٚو مےٚ احمد۔ ژےٚ کٔرِتھ میٲنۍ زیادٕ تعریٖف۔ وۄنۍ کرناوَکھ بہٕ پوٗرٕ دُنیا چٲنۍ زیادٕ تعریٖف، تَوَے تھوٚو مےٚ ناو۔ نامِ محمد کھٔنِو دِلس، حل سپدِ ہر کُنہِ مُشکِلس، انشاءاللہ۔ انشاءاللہ۔ آقا کا گدا ہوں، اے جہنم، تو بھی سن لے، وہ کیسے جلے جو کہ غلامِ مدنی ہو۔ الغرض میانیو عزیزو، پروردگارن دوٚپُس، اے نبی، سٲری چھِوا مےٚ کُن؟ دوٚپنس، حبیب، خدایس چھُنہٕ حض معلومٕے أمِس کُکُن گوٚو خیال نماز پرنس۔ دوٚپنس، اے حبیب، فلنولینک قبلة ترضاها، چون قبلہٕ بناوو أسۍ سُے یتھ منٛز ژےٚ مرضی آسہِ، یتھ منٛز ژےٚ، یتھ منٛز ژےٚ۔ فول وجهک شطر المسجد الحرام۔ اے نبی، وۄنۍ مہ کر ژیر کینٛہہ، 2 رکٲژ پٔرِتھ حُکُم، ترٛیٚیِم پٔرۍ زِ نہٕ کُن وۄنۍ کینٛہہ۔ ترٛیٚیِم پٔر تُکنُے یُکُن ژےٚ مرضی۔ ایو ڈسپلن ژھانڈن والٮ۪و تھٲیِو نظر۔ نبی پاک چھُ مسجد، یتھ مدینس منٛز روے کٔرِتھ کُکُن، مسجد اقصیٰ۔ صحابہٕ صٲب چھِ پٔتۍ کِنۍ نماز پٔرِتھ، یِمن چھُ روے نبی پاکس کُن۔ نبی پاکن ہٕنٛدٮ۪ن شانے مبارکن کُن۔ حضوٗرس چھُ روے کُکُن، مسجد اقصیٰ۔ وۄنۍ ییٚلہِ نبی واپس پھیوٗر، وۄنۍ ییٚلہِ حضوٗر نمازِ منٛزٕے پیوٚو نا پھیرُن۔ کٔژ رکٲژ چھِ ادا کرٕنۍ؟ باقٕے کٔژ چھِ؟ ییٚلہِ نبی واپس پھیوٗر، نبی پاکس گوٚو روے کُکُن، صحابہٕ صٲبن۔ صحابہٕ صٲبن گوٚو روے کٔمِس کُن؟ اتہِ درٛاے 10 یار۔ سبحان اللہ۔ اڑیو یارو دوٚپ، دوٚپُکھ، پھیروا کِنہٕ نہٕ؟ یِم لٔگۍ سونٛچنہِ، پھیروا کِنہٕ نہٕ؟ دوٚپُکھ، یہِ ما چھِ نبی صٲبس خصوٗصیت، أسۍ کیٛازِ پھیرو؟ 10و یارو دوٚپ، ہم کیا جانے خصوصیت، ہم نبی کو جانتے ہیں۔ ہم نے نبی کو ادھر ہی نماز پڑھایا تو پڑھ لیا۔ حضور ادھر پھیر گئے تو ادھر ہی پھیریں گے۔ 10 یار۔ اب دیکھیے ڈسپلن، أڑۍ ہُکُن تہٕ أڑۍ یُکُن۔ اڑٮ۪ن روے ہُکُن تہٕ اڑٮ۪ن یُکُن۔ تُہۍ چھِوا سٲری مےٚ کُن؟ خدایَن دوٚپُس، ہتا میانہِ محبوٗبہٕ، ڈسپلن ژھانڈو پتہٕ، گۄڈٕ گٔے چٲنۍ مرضی پوٗرٕ کرٕنۍ۔ چٲنۍ رضا پوٗرٕ کرٕنۍ۔ ییٚلہِ میٲنۍ نبیَن سلام پھِر دۄن طرفن، 10 یار کٔرِن کھڑا، اے ابو بکر، اے عمر، اے علی، اے عثمان، اے ابو طلحہ انصاری، اے فلانی طلحہ کھڑا گژھ، 10 یار گٔے۔ تُہۍ کیٛاہ حض پھیٖروٕ؟ دوٚپُس، ٹاٹھۍ نبی آے، دوٚپ، یُکُن ژٕ تُکُن أسۍ، ہم آپ کو جانتے اور کچھ نہیں جانتے۔ جاؤ، جاؤ، خوش ہو جاؤ، آج سے تم جنتی بن گئے ہو۔ دَپیٛاو خدایس، دَپیٛاو میانہِ رۄبا، أمِس نبیَن رُکٲوتھا 40 دۄہن وحی، بے عزتی کٔرتھسا؟ تنبیہ کٔرتھسا؟ دپان سمجھ چھُے نا نادانہٕ یِوان۔ ہتا مےٚ کتیُک کٔر نبیَس تنبیہ؟ وۄنۍ دپان چھُس کُنہِ پٲٹھۍ گوٚژھُم یہِ رٲضی گژھُن۔ رۄبا تیٚلہِ دِ مےٚ جواب، 40 دۄہن کیازِ رُکٲوتھس وحی؟ سٲری چھِوا مےٚ کُن؟ ٲخری کتھ بوٗزِو، 40 دۄہن کیازِ رُکٲوتھس وحی؟ اگر خدایس وننُے اوس، انشاءاللہ عظیم ونان۔ تُہۍ چھِوا سٲری ؤنِتھ؟ ٹھیٖک، پگاہ سوٗزِنس آیت، دٔپنس، اے نبی، ژےٚ روٗدُے انشاءاللہ وننَے، اتھ ؤنۍ زِ انشاءاللہ۔ وحی کٔژن دۄہن رُکٲوٕتھ؟ ٹاٹھہِ رۄبا، 40 دۄہ منٛز یہِ کیٛاہ قٕصہٕ خٲنیا کٔرٕتھ؟ دوٚپُن، اگر مےٚ بیٚیہِ دۄہٕے بیٛاکھ آیت سوزایس، مےٚ دَپیٛامس، اے نبی، انشاءاللہ عظیم ونان، پنٕنۍ تہٕ وۄپر نیرِ ہن نہٕ نٔے کُنے۔ اتھ پیریڈس درمیان لایہِ کینٛژو کتھٕ کرنہِ۔ دوٚپُکھ، دعا محمدا رب محمد۔ ہے وٕچھ سا، ہے خداین ہسا کٔر گِنٛدنہٕ ہنا أمِس نبیَس۔ وۄنۍ ژھُنُن ترٛٲیِتھ، نعوذ باللہ، وۄنۍ ژھُنُن۔ وقالا، بیٚیہِ کوٚرُن ناپسنٛد۔ یہِ کٕمو کرِ کتھٕ؟ اڑیو، ؤنِو سٲری، اڑیو کرِ۔ أڑۍ روٗدۍ ژھۄپہٕ کٔرِتھ، اڑیو کرِ نہٕ کتھٕ کینٛہہ، أڑۍ روٗدۍ ژھۄپہٕ کٔرِتھ۔ مگر یِمو کتھٕ کرِ تِم نَنے نہ۔ دوٚپنس، میانہِ حبیب، اگر دوٚیمہِ دۄہہِ مےٚ بیٛاکھ آیت سوزایی، مےٚ دَپیٛاو، انشاءاللہ عظیم ونان، اتہِ کتہِ ننہِ ہن پنٕنۍ تہٕ وۄپر۔ یِم ژوٗر نٔنۍ کڑنہٕ خٲطرٕ پیٚیہِ مےٚ 40 دۄہن وحی رُکاوٕنۍ۔ 40 دۄہن منٛز ننے أنٛدٕرۍ ژوٗر یِمن، یِمن بغض نبی، یِمن عداوت نبی، تِم ٲسۍ نہٕ توٚتام نٔنۍ نیران کینٛہہ۔ یِم درٛاے تیٚلے نٔنۍ، ییٚلہِ 40 دۄہن وحی رُکے۔ اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے اجابت۔ پروردگار تھٲیِن سٲنِس وننس یَتھ جماعتس اجابت۔ أسۍ کرو نماز ادا، بعد نماز کرو درود سلام، بیٚیہِ کرو دعا۔ اللہ تعالیٰ تھٲیِن یِہٕنٛز یہِ محنت قبوٗل، سارنٕے ہُنٛد منٛگُن قبوٗل۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ۔ الحقيقة يا جد الحسين، فعليك الله صلى دائما طول الدهور. يا نبي سلام عليك، يا رسول سلام عليك، يا نبي سلام عليك، صلوات الله عليك، صلوات الله عليك، صلوات الله عليك۔ تھزر چھُس میلادس رٔٹِم نا برس تل۔ سلام الله عليك۔ اے خدا کے لالے، پیارے رسول، یہ سلام آج والا آیا ہے، نور لے کر آیا ہے، نور والا آیا ہے، نور لے کر آیا ہے۔ سارے عالم پہ یہ دیکھو کیسا نور چھایا ہے۔ الصلاة والسلام عليك يا رسول الله، الصلاة والسلام عليك يا حبيب الله۔ محبوب خدا سنتے سناتے جائیں گے، یا رسول اللہ کا نعرہ لگاتے جائیں گے۔ نور والا آیا ہے، نور لے کر آیا ہے، سارے عالم میں یہ دیکھو کیسا نور چھایا ہے۔ آمد مرحبا، سرکار کی آمد مرحبا، سرور کی آمد مرحبا، حضور کی آمد مرحبا، نور کی آمد مرحبا، پیغمبر کی آمد مرحبا، آقا کی بولو مرحبا، دیوانہ بولو مرحبا، شرمانا چھوڑو مرحبا، اول کی آمد مرحبا، آخر کی آمد مرحبا، ظاہر کی آمد مرحبا، نور کی آمد مرحبا، دلدار کی آمد مرحبا، دلبر کی آمد مرحبا، مزمل کی آمد مرحبا، رسول کی آمد مرحبا، نور کی آمد مرحبا۔ نور والا آیا ہے، نور لے کر آیا ہے، سارے عالم میں یہ دیکھو کیسا نور چھایا ہے۔ الصلاة والسلام عليك يا رسول الله، الصلاة والسلام عليك يا حبيب الله۔ پروردگار عالمین سٲنۍ حٲضری کر قبول۔ مولا یہِ جلسہ میلاد کر قبول۔ یِم یوٚت وٲتۍ یِم تہِ کر داخل۔ یِمو یتھ لول بوٚر یِم کر۔ یۄس سٲنۍ حٲضری ٲس، یۄس یہِ نیک حاجت ٲس۔ خدایا دٲدۍ لدن بر۔ قرضدارن بر۔ خدایا قرضدارن کر۔ مالس بر۔ اولادن نیک۔ روزگارن دِ روزگار۔ بیکارن دِ روزگار۔ ہدایتن ہدایت۔ طالب علم کامیاب۔ یتھ جماعتس یٲری۔ سانٮ۪ن مالٮ۪ن مالٮ۪ن۔ دشمنانِ دین یہود نصرانی کران چھِ کوٗشش یِمنٕے نوجوانن ڈالنٕچ، مگر بہٕ تھاوٕ اُمید اگر یِم کوٗشش چالو روزِ انشاءاللہ یِم نوجوان بنن عاشقِ رسول صلی اللہ علیہ وسلم، یِم سگناین یتھ باغس، اعتقاد کِس باغس انشاءاللہ۔ بہٕ چھُس امہِ کٮ۪ن درسگاہ کٮ۪ن ذمہٕ دارن، مدرسینن، معاونینن تہٕ بیٚیہِ ہٕنٛدٮ۪ن والدینن، بیٚیہِ باقین سارنٕے مبارک بٲدی کران، یِمو بچو ییٚتہِ تقریر کٔرۍ، نعت پٔرۍ اور یتھ مجلس أنِکھ شوٗب انشاءاللہ۔ اللہ تعالیٰ کٔرِن یِمن تہِ کامیٲبی عطا۔ جزاکم اللہ۔ یہِ چھِ یِمن بچن حوصلہٕ افزٲیی۔ الحمدللہ، اتھ منٛز چھُس بہٕ انتظامیہُک بڑٕ شُکر گُزار، یِمن بچن حوصلہٕ افزٲیی کرنہٕ خٲطرٕ۔ جزاکم اللہ۔ جزاکم اللہ۔ جزاکم اللہ۔ جزاکم اللہ۔ تاج گنڈکھ اللہ تعالیٰ۔ یِمن اولادن تہِ، اولادن تہِ، یِمن انتظامیہس تہِ، تۄہہِ تہِ، یِمن درسگاہس لول برن، یِمن تہِ دِیِن رب العالمین عزت و تاج، دۄشوٕنی عالمن تھٲینکھ خۄش۔ وآخر دعوانا الحمد للہ۔